ٹاٹھو بچو، السلام علیکم۔ کشمیٖری 8تھٕکۍ بچہٕ کڑان پنٕنۍ کشمیٖری کِتاب۔ اَتھ پوٚر اَسہِ راتھ سبق نستہٕ پھوٚپھٕچ۔ یہِ مۄکلو اَسہِ پٔرِتھ، اَتھ چھِ کٔرۍ اَسہِ سوال تہِ۔ وۄنۍ چھِ اَسہِ اَتھ یِمَن ترٛٮ۪ن کِردارَن مُتعلِق لیکھٕنۍ، یِم کٕم کٲم کران ٲسۍ۔ نستہٕ پھوٚپھٕچ دٔلیٖلہِ منٛز چھِ ترٛےٚ کِردار، نبہٕ، حبہٕ تہٕ خۄجہِ۔ ترٛٮ۪نوَیو چھِ اَتھ منٛز سۭتۍ سۭتۍ کٲم کران، کیٛازِکہِ یِمو چھِکھ ترٛٮ۪نوَیو کٔرمٕژ اَتھ منٛز کٲم۔ تۄہہِ کٔمِس کِردار سٕنٛز کٲم آیہِ زیادٕ پسنٛد؟ دَپان، تۄہہِ کٔمِس کِردار سٕنٛز، یِم چھِ ترٛےٚ کِردار، یِمو ترٛیٚیو منٛز کَس سٕنٛز کٲم آیہِ زیادٕ پسنٛد؟ حبہٕ کِردارٕچ کٲم آیہِ زیادٕ پسنٛد۔ حبٕنۍ کِردارٕچ کٲم آیہِ زیادٕ پسنٛد۔ اَسہِ آیہِ حبنہِ کِردارٕچ کٲم۔ تٔمۍ کِژھ کٲم چھِ کٔرمٕژ؟ تٔمۍ ہسا کٔر واریاہ اَصٕل کٲم، سۄ آیہِ اَسہِ پسنٛد۔ کٔمۍ سٕنٛزن کَتھن پٮ۪ٹھ کھٔژوٕ تۄہہِ ژکھ؟ تۄہہِ کھٔژوا خۄجہِ سٕنٛزن، حبنٮ۪ن کِنہٕ نبنٮ۪ن؟ خۄجہِ سٕنٛزن کَتھن پٮ۪ٹھ کھٔژ ژکھ۔ تۄہہِ کٔمۍ سٕنٛز کامہِ پٮ۪ٹھ گٔے خوشی؟ حبنٮ۪ن کامٮ۪ن پٮ۪ٹھ گٔے خۄش۔ تۄہہِ کٔمۍ سٕنٛز کامہِ پٮ۪ٹھ آو اَسُن؟ دَپان، تۄہہِ کٔمۍ سٕنٛزِ کامہِ پٮ۪ٹھ آو اَسُن؟ حبنٮ۪ن کامٮ۪ن پٮ۪ٹھ آو اَسہِ اَسُن۔ لُکہٕ کَتھٕ لیکھِو پنٛنٮ۪ن لفظن منٛز۔ دَپان، یُس دٔلیٖل چھِ، یہِ لُکہٕ کَتھ، یہِ لیکھِو پنٛنٮ۪ن لفظن منٛز۔ نبہٕ تہٕ حبہٕ ٲسۍ بارٕنۍ۔ نبہٕ اوس سیوٚد ہوٚل تہٕ کٲفِل، ییٚلہِ زَن حبہٕ اوس کٲم کَرَن وول تہٕ جَکھَن وول۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کَتھ مانان تہٕ تَوَے درٛاے یِم بیوٚن بیوٚن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گَرٕ کَرنہِ، ییٚلہِ زَن نبہٕ گوٚو درفہٕ در۔ ٲخٕر گوٚو سُہ أکِس خۄجَس نِش موٚہنی گٔری کَرنہِ۔ خۄجَن دوٚپُس، "میٛٲنۍ شرط چھِ کہِ ژَکہِ گژھِ نہٕ زانٛہہ کھسٕنۍ۔ اگر ژَکھ کھسی، تَمہِ ساتہٕ ژَٹَے بہٕ نَس۔" پگاہ درٛاے نبہٕ دانٛد جورٕ ہٮ۪تھ زٔمیٖن واینہِ۔ شامَن آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛٲوٕن لَر۔ دوٚیمہِ دۄہ ییٚلہِ نہٕ درٛاو بیٚیہِ دانٛد ہٮ۪تھ، خۄجَس دوٚپُس، "شامَن اوٚنتھا زِ کھیوٚن چیوٚن تہٕ زالُن تورَے؟" نبہٕ آو شامَن ژھۄرِوَیو اَتھو واپَس۔ خۄجَن ووٚننَس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا پانَس؟" نبَن ووٚننَس ژَکہِ سان، "ژےٚ کُس ظُلما چھُکھ یہِ کَران؟" دَپان، نبہٕ تہٕ حبہٕ ہسا ٲسۍ بٲے بارٕنۍ زٕ۔ یِم ٲسۍ بٲے بارٕنۍ زٕ۔ نبہٕ اوس بیکل، نبہٕ اوس کایل، نبہٕ اوس نہٕ کانٛہہ کٲمہ کران گرس۔ ییٚلہِ زن حبہٕ اوس کٲم کرن وول، حبہٕ اوس واریاہ کٲم کرن وول تہٕ جکھن وول گرس کُن۔ گرس اوس سُہ دِل دِتھ کٲم کران، ہُہ اوس بیٚہوان، دۄہس کھٮ۪وان چٮ۪وان تہٕ بیٚہوان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھے مانان۔ نبہٕ یُس بوے اوس، یہِ اوس نہٕ حبٕنۍ کانٛہہ کتھے مانان، توے درٛاے یِم بیوٚن بیوٚن، گٔے الگ الگ درٛاے۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ، حبہٕ لوٚگ اصٕل پٲٹھۍ پننِس گرس کٲم کار کرنہِ، ییٚلہِ زن نبہٕ گوٚو درفہٕ در۔ ٲخٕر گوٚو سُہ أکسٕے خۄجَس نِش موٚہنی گٔری کرنہِ۔ سُہ گوٚو مجبوٗر، ییٚلہِ درفہٕ در گوٚو، تٔمۍ دوٚپ، "وۄنۍ بیٚہمہٕ بہٕ کُنہِ جایہِ موٚہنی کَنہِ۔" گوٚو أکِس خۄجَس نِش۔ خۄجَن دوٚپنَس، "میٛٲنۍ شرط چھِ کہِ زِ ژَکھ گژھِ نہٕ زانٛہہ کھسٕنۍ۔" دوٚپنَس، "بہٕ ہسا چھُس شرط تھاوان، کیٛازِکہِ ژَکھ گژھِ نہٕ زٕہٕنۍ کھسٕنۍ کامہِ پٮ۪ٹھ یا کُنہِ پٮ۪ٹھ۔ اگر ژَکھ کھسی، تَمہِ ساتَے ژَٹَے بہٕ نَس۔" دوٚپنَس، "یُتھُے ژےٚ ژَکھ کھسی، بہٕ ژھٕنَے نَسَے ژٔٹِتھ۔" پگاہ درٛاے نبہٕ دانٛدٕ جورا ہٮ۪تھ زٔمیٖن واینہِ۔ ییٚلہِ نبہٕ درٛاو صُبحَس کامہِ کارَس پٮ۪ٹھ، زٔمیٖنَس پٮ۪ٹھ تُلِن دانٛد، درٛاو دانٛد واینہِ۔ تہٕ شامَن آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛٲوٕن لَر۔ ییٚلہِ شامَن دۄہَس تھوٚک تہٕ أمۍ ترٛٲوٕن لَر ژیٖرۍ۔ دوٚیمہِ دۄہ ییٚلہِ یہِ درٛاو بیٚیہِ دانٛد ہٮ۪تھ، خۄجَن دوٚپُس، ییٚلہِ یہِ بیٚیہِ دانٛد ہٮ۪تھ درٛاو دوٚیمہِ دۄہ، خۄجَن ووٚننَس شامَن بٲگۍ، دوٚپنَس، "پگاہ أنۍزِ زیُن، کھیوٚن چیوٚن تہٕ زالُن أنۍزِ تورَے سۭتۍ۔" نبہٕ آو شامَن ژھرِوَے اَتھو واپَس۔ نبَن اوٚن نہٕ اَتھَس منٛز کِہیٖنۍ، سُہ کَتہِ اَنہِ ہے زیُن یا کھیوٚن یا۔ خۄجَن ووٚننَس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟" دوٚپنَس، "ژٕ کیٛازِ آکھ ژھریو اَتھو واپَس؟ ژےٚ اوٚنتھا کھیوٚن چیوٚن تہٕ زالُن پانَس سۭتۍ؟" نبَن ووٚننَس ژَکہِ سان، شرارتہٕ سان ووٚننَس نبَن، دوٚپنَس، "ژٕ کُس ظُلما چھُکھ یہِ کران؟" دوٚپنَس، "ژٕ کُس ظُلُم چھُکھ یہِ کران؟" تہٕ ژَکہِ سان ووٚننَس۔ پَتہٕ چھِ اَتھ ماہوار معنی تہٕ جُملہٕ۔ اَجے مِنٛگۍ ٹوٗپۍ تھاوٕنۍ، گٔے چٲلۍ ہاوٕنۍ۔ اَجے مِنٛگۍ، أڑۍ چھِ کٲگی سان پَکان، تٔتھۍ چھِ وَنان اَجے مِنٛگۍ ٹوٗپۍ تھاوٕنۍ، گٔے چٲلۍ ہاوٕنۍ۔ نَبہٕ اوس اَجے مِنٛگۍ ٹوٗپۍ تھٲوِتھ پَکان۔ نَبہٕ ما اوس کَرَن وول، سُہ اوس بیکل، سُہ اوس اوس کایل، سُہ اوس اَجَمیٖنگ تھاوان ٹوپۍ تہٕ نیران اوس، کٲگی سان اوس نیران۔ دَنٛد وَزان، گوٚو لڑایہِ جھگڑٕ گژھان۔ أمِس اوس شرارت کھسان، یہِ اوس آسان دَنٛد چیٖران، یہِ اوس آسان لڑایہِ جھگڑَن کُن۔ اسلم درٛاو گَرَس منٛز دَنٛد وَزان آسنہٕ کِنۍ الگ۔ دَپان اسلم ییٚلہِ درٛاو گَرَس منٛز دَنٛد وَزان، گوٚو شرارتہٕ سان ہسا درٛاو سُہ اَمی کِنۍ الگ۔ گَرٕ کَرُن گوٚو گَرٕ سنٛبھالُن۔ گَرٕ کَرُن گوٚو ییٚلہِ گَرٕ کانٛہہ کَرِ، کٲم کار کَرِ گَرَس، سُہ گوٚو گَرٕ سنٛبھالُن۔ نۄش چھِ اَصٕل پٲٹھۍ گَرٕ کٔرِتھ۔ نۄش چھِ اَصٕل پٲٹھۍ گَرٕ کٔرِتھ۔ طلبَس رَٹُن گوٚو نوکری رَٹُن۔ طلبَس گوٚو موٚہنیوٗ رَٹُن، گوٚو نوکری رَٹُن۔ طلبَس گوٚو تٔمِس چھُ دیُن اَسہِ تَنخواہ تہٕ نوکرَس، تٔتھۍ چھِ وَنان نوکَر رَٹُن چھُ اَتھ معنی۔ خۄجہِ روٚٹ وٕنہِ حَبَن طلبَس۔ خۄجَن روٚٹ وٕنہِ حَبہٕ طلبَس۔ دَنٛدَن تَل اوٚنٛگٕج ترٛاوٕنۍ گوٚو افسوٗس کَرُن۔ افسوٗس کَرُن۔ ییٚلہِ خۄجَس نۄقصانَس ووت، تٔمۍ رٔٹ دَنٛدَس تَل اوٚنٛگٕج۔ دَپان، دَنٛدَن تَل اوٚنٛگٕج گٔے رَٹٕنۍ، افسوٗس کَرُن۔ تٔمۍ کوٚر افسوٗس، ییٚلہِ خۄجَس نۄقصانَس پٮ۪ٹھ نۄقصان کوٚر أمۍ نَبَن، تہٕ أمۍ رٔٹ دَنٛدَس تَل اوٚنٛگٕج۔ پَتہٕ چھُ اَتھ بیٛاکھ جُملہٕ، گَرٕ بَجا تھاوُن گوٚو گَرٕ آباد تھاوُن۔ پرٛٮ۪تھ کٲنٛسہِ چھِ لٲزِم کہِ سُہ تھایہِ پَنُن گَرٕ بَجا۔ دَپان پرٛٮ۪تھ کٲنٛسہِ اِنسانَس ہسا چھُ حق، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس ہسا چھِ ذِمہٕ وٲری، سُہ ہسا تھایہِ پَنُن گَرٕ بَجا، آباد تھایہِ پَنُن گَرٕ۔ بَلاے کھۄرَن تَل واتٕنۍ گوٚو مُصیٖبت نزدیٖک واتُن، مُصیٖبت نزدیٖک واتُن۔ اگر دَپان کٲنٛسہِ بَلاے وٲژ کھۄرَن تَل، بَلاے وٲژ کھۄرَن تَل، دَپان کانٛہہ کٲنٛسہِ وَنان، "ہے، ژےٚ چھی بَلاے کھۄرَن تَل وٲژمٕژ، ژےٚ نہ چھی نہٕ اَتھِ یِوان کِہیٖنۍ۔" مُصیٖبت واتُن، مُصیٖبت نزدیٖک واتُن گوٚو مُصیٖبت پانَس نزدیٖک یُن۔ مےٚ چھُ تَران فِکری زِ ژٕ چھی بَلاے کھۄرَن تَل وٲژمٕژ۔ دوٚپُن، مےٚ چھِ تَران، ہے، مےٚ چھِ تَران فِکری، مےٚ چھِ تَران فِکری یہِ ژےٚ چھی بَلاے وٲژمٕژ کھۄرَن تَل۔ کیٛازِکہِ ییٚلہِ حَبہٕ گوٚو پَتہٕ خۄجَس اِنتِقام ہیٚنۍ تہٕ ژٔٹنَس واپَس نَس۔ سُہ تٔتھۍ چھِ وَنان بَلاے چھِ کھۄرَن تَل واتان۔ تٔمِس اوس مُصیٖبت، تٔمۍ کَرے نَبَس، ژَچینَس نَس، أمِس ژھٕنۍ حَبَن تٔمۍ سٕنٛدۍ بٲیی نَس ژٔٹِتھ۔ ٹاٹھیو بَچو، یِم لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرۍزیو یاد، کیٛازِکہِ یِم ہٮ۪کَن اَسہِ پَگاہ اٮ۪گزامَس منٛز وٲتِتھ، اٮ۪گزامَس منٛز ہٮ۪کَن پَگاہ یِتھ یِم سوال۔ یِم مۄکلٲے اَسہِ یِم سوال تہِ کٔرِتھ۔ یِم ٲسۍ الفاظ معنی، یِم تہِ کٔرۍ اَسہِ راتھ۔ یِم ٲسۍ یِم بیٚیہِ الفاظ معنی۔ دَنٛد وَزٕنۍ گوٚو ہیٖتَن نیاے آسُن، جھگڑٕ گژھُن۔ پٔرٕن گٔے سُہ زٔمیٖن ژَکُل یَتھ پٮ۪ٹھ مکان بناونہٕ یِوان چھُ۔ پھِل گوٚو شَک۔ بیٚہوال گوٚو کٲم کار کَرَن وول، ییٚمِس نہٕ کٲم کَرنٕچ بال آسہِ۔ حال گوٚو عادت۔ پھۄپھٕج گوٚو نستہِ ہُنٛد گۄڈٕنیُک رٕژُک کھنٛڈ۔ ٹاٹھیو بَچو، یہِ بہٕ پَرناوان چھَس، تہِ تھٲیزیو خیال پنٛنِس ذہنَس منٛز، تہِ تُلزیو کاپی پٮ۪ٹھ۔ پَگاہ یِیو اٮ۪گزامَس منٛز، کیٛازِکہِ اٮ۪گزام آسہِ، اٮ۪گزام چھُ، تُہۍ ما دٔپِو، اَسہِ کَرَن یِتھَے پٲٹھۍ پاس، سُہ دٔلیٖل چھَنہٕ آز کِہیٖنۍ۔ آز چھُ آن لاین گژھان کَلاس، پَرناوان اَصٕل پٲٹھۍ بَچَن، کیٛازِکہِ یُس بَچہٕ وٕچھان چھُ، سُہ چھُ تُلان یہِ سبق تہٕ سُہ چھُ پنٛنہِ کاپی پٮ۪ٹھ تُلان، تَس لَگہِ پَگاہ اٮ۪گزامَس منٛز سَہَل۔ باقٕے وَسَلام۔